فرقا ورقا چھَنہٕ أمِس گژھان، کِنہ فرق چھیا کینٛہہ؟ یا چھُ انکل جی آمُت؟ وَنان کیٛاہ تِم؟ وۄنۍ یِم أکِس حکیٖمَس نِش۔ تٔمۍ ووٚن، دوٚپُن، جنگلَس منٛز چھُ گژھُن، تَتہِ سا چھِ اَکھ جڑی بوٗٹی اَکھ، سُہ ہسا چھُ سۄرُپھ ییٚتٮ۪تھ لال ترٛاوان چھُ، تٔتی چھِ سۄ جڑی بوٗٹی۔ سُہ ہسا چھُ اَنٕنۍ، مگر سُہ ہا چھُ جنگل واریاہ دوٗر، تور گژھُن چھُ واریاہ مُشکِل۔ دَپان چھُس، أمۍ سٕنٛدِ دادِ گوس، أمِس بچہٕ سٕنٛدِ پاگل چھُس گوٚمُت۔ ییٚتہِ تہِ کانٛہہ پونٛسہٕ اوس، سُہ چھُم لگان أمِس۔ ہے، وۄنۍ کُس ٹینشن چھُ مشتاق صٲب؟ وٕچھو حظ خۄدایَن کیٛاہ آسہِ قٕسمتس تھوٚومُت۔ مگر چون جان نہ چھُس نہٕ یژھان خطرس منٛز ترٛاوُن۔ سا پٔشراو خۄدایَس۔ کیٛاہ سُہ خۄدایَس حوالہٕ تہٕ بہٕ نیرٕ۔ تیٚلہِ گژھکھا ژٕ تور؟ آ، بہٕ گژھٕ۔ مےٚ چھِ یار زٕ تہِ۔ اچھا۔ تِم تہِ نِمہٕ بہٕ پانس سۭتۍ۔ ٹھیٖک۔ یہِ اَنہٕ بہٕ کُنہِ پٲٹھۍ۔ یہِ بچہِ گژھِ ہے ٹھیٖک، بہٕ روزٕ ہا خۄش۔ یہِ روزِ مےٚ عمرِ چون۔ ہے، مَسا ہے ٹینشن۔ اگر یہِ بچہِ ٹھیٖک گژھِ نا۔ خۄدایَس حوالہٕ۔ آ، وۄنۍ کٔرۍ زِ مہربٲنی، ہاں؟ پُشراو ژٕ خۄدایَس، ژٕ ہا گژھکھ ٹھیٖک۔ یہِ ہا چھُ مےٚ سُہ بچپنُک دوس۔ یہِ ہا کرِ ضروٗری یہِ کٲم۔ ژٕ ہا گژھکھ ٹھیٖک، ژٕ تھاو بروسہٕ خۄدایَس پٮ۪ٹھ۔ ژٕ مہٕ بامبر کینٛہہ، بیٚہہ خۄدایَس حوالہٕ، ہاں؟ مہ ہےٚ ٹینشن، بہٕ یِمے یورٕ۔ ہے، وٕچھ مےٚ، وٕچھِو، وۄنۍ ٲس تٔمۍ سٕنٛدِس مٲلِس زبان دِژمٕژ۔ اچھا۔ أسۍ پھیرو نہٕ باز کینٛہہ، أسۍ اَنو جڑی بوٗٹی۔ جنگُل ہا چھِ یہِ۔ اچھا، ہو۔ یہِ جنگل ہا چھُ ہوٚکہِ پہاڑ پٮ۪ٹھ کَنہِ۔ اَمہِ پہاڑ اَپارِ کَنہِ چھِ أتھۍ جنگلَس منٛز سۄ جڑی بوٗٹی۔ مگر باز چھُنہٕ پھیرُن کِہیٖنۍ۔ پٔکِو، تُلِو پَنٕنۍ پَنٕنۍ چیٖز تہٕ نیٖرِو۔ پٔکِو رۄبَس حوالہٕ۔ تُلِو، پٔکِو، کٔڑِو پَنٕنۍ پَنٕنۍ سامان۔ ہے، دوٚپمَے ہا ؤسیٖم صٲبا، ہے، تھٔکۍ ہا وۄنۍ، وۄنۍ ہا چھِنہٕ پٔکِتھٕے ہٮ۪کان۔ تۄہہِ چھُ برداشت کرُن۔ ہے، کیٛاہ برداشت کرو؟ تھٔکۍ ہا۔ وٕچھ، أسۍ ہا بچاوون سُہ تٔمۍ سُنٛد قۭمتی جان۔ سون جان ہا بچایہِ پروردگار۔ ضروٗری، خۄدایا بچاو سون جان۔ اَسہِ ہا چھَنہٕ ہٮ۪متھ ہارٕنۍ۔ کِہیٖنۍ۔ ہٮ۪متھ نہ ہارٕنۍ، مگر تھٔکۍ ہا، وۄنۍ کیٛاہ کرو؟ اَسہِ ہا چھُ پننِس منزلس واتُن، اَسہِ چھُ پکُن۔ ہٮ۪متھ چھَنہٕ ہارٕنۍ۔ کرو محنت، کینٛہہ نہ چھُنہٕ۔ ییٚتہِ چھُ پکُن ہراسانٕے۔ مگر ییٚتہِ ہا چھُنہٕ نظرا تہِ گژھان کانٛہہ نفرا وفرا۔ پتہ یتھ جنگلس منٛز کُس آسہِ؟ ییٚتہِ چھِ یِمے آسان، یِمے بلایہِ ولایہِ، بیٚیہِ کُس آسہِ؟ مےٚ چھُ باسان اَسہِ ترٛٮ۪ن تہٕ خۄدایَس باز چھُنہٕ ییٚتہِ کٕہٕنۍ۔ کُنہِ چھُنہٕ کانٛہہ نظرِ گژھان۔ یہِ کیٛاہ چھُنہ نفر اکھ کُس تام ہورٕ پکان؟ ہاے۔ کَتہِ چھُ؟ کوٚت چھُو گژھُن؟ اگر زُو پنُن تور چھُ، یِیِو واپس۔ ہے، دوٚپمَے ہا ؤسیٖم صٲبا، یہِ کیٛاہ وَنان؟ یہِ کیٛاہ کَتھا کَران؟ یہِ ہا چھُ بِچارٕ ڈوٚلمُت۔ ژےٚ وٕچھتھا نہٕ یَتھ جنٛگلَس منٛز کانٛہہ دربٕدر گوٚمُت؟ ہے، نیر سا، کر سا پَنُن کار، ہے، پَکھ ہا۔ اَسہِ ہسا چھُ اوٗرۍ گژھُن۔ پٔکِو، پٔکِو، پٔکِو۔ ہے، پَکھ سا، نیر سا، نیر سا۔ ؤسیٖم صٲبا، یہِ کُس اوس؟ ییٚتہِ نَے جنٛگلَس منٛز چھُنہٕ کٕہٕنۍ۔ ہتا گۄڈٕ بوزو کَتھ۔ ییٚلہِ کُنہِ ساتہٕ چھِنہ نیران اَصٕل کٲم کَرنہِ، اَتھ چھِ پٮ۪وان بٕتھِ کانٛہہ تہِ۔ اَسہِ چھُ پَکُن، اَسہِ چھُ پنٛنِس مٔنزلَس واتُن۔ دوٚپمَے یاسِر صٲبا، مےٚ حظ چھِ باسان یہِ خوف زد آواز ہِش۔ ژٕ چھُکھا بوزان؟ مےٚ حظ چھُ باسان ہُم وَنیٛا پوٚز ہُم نفرن ٲدۍ اَسہِ۔ اَتھ کیٛاہ؟ کھۄژان حظ چھِ، ییٚتہِ کیٛاہ چھِ یِہوٚے خوف زد آواز گژھان کَپٲرۍ تام۔ ہے، تُہۍ کیٛاہ، تُہۍ کیٛاہ؟ آواز، آواز حظ چھےٚ گژھان یَپٲرۍ کَپٲرۍ تام۔ ہے، بوزو۔ آواز چھےٚ گژھان۔ تُہۍ بوٗزِو کَتھ۔ کٔرِو لوٚت۔ وٕچھِو، اَسہِ حظ چھُ ٹایم گژھان۔ یِتھ کٔنۍ مہ ہٮ۪کو نہٕ أسۍ سُہ چیٖز وٕچھِتھ، سۄ جڑی بوٗٹی۔ ؤلِو یُکُن پَہَم۔ اَکھ مِنَٹ کٔرِو صبر۔ یہِ چھُوا وٕچھان؟ جڑی بوٗٹی چھےٚ یہِ۔ تُہۍ وۄنۍ کٔرِو کٲم، اَکھ نیرِ ییٚمہِ اَندٕ، بیٛاکھ نیرِ ییٚمہِ اَندٕ، بہٕ نیرٕ بیٚکہِ اَندٕ۔ یُتھُے یہِ جڑی بوٗٹی اَسہِ ترٛیٚیو منٛز کانٛہہ وٕچھِ، سُہ کَرِ کال۔ گۄڈٕ کَرِ مےٚ کال، تَمہِ پَتہٕ کَرٕ بہٕ ہُمِس نفرَس کال۔ اچھا۔ کیٛازِ اَسہِ چھُ پنٛنِس مُقامَس واتُن، کھوژُن چھُنہٕ، کھوژنہٕ منٛز نیرِ نہٕ کِہیٖنۍ۔ تہٕ نیٖرِو خۄدایَس حوالہٕ۔ ژٕ نیر یَتھ سایڈَس، نیر یَتھ سایڈَس ژٕ۔ نیر ژٕ یَتھ سایڈَس۔ ژٕ نیر یَتھ سایڈَس۔ بہٕ یِمے ژےٚ سۭتۍ۔ ہے، نیر جلدی۔ گَرِ چھِ حظ وَنان ہُتہٕ یہِ۔ پَکھ سا پَہَن۔ بستہٕ وُچھمٕژ۔ یَتھ منٛز ما چھِ جڑی بوٗٹی؟ نہ پانہ، ییٚتہِ چھُنہٕ کینٛہہ۔ مےٚ چھُ باسان، ییٚتہِ چھُنہٕ جڑی بوٗٹی تہِ کِہیٖنۍ۔ مےٚ چھُ باسان، أسۍ ما مارن یپٲری۔ پانہ، بہٕ چھُس تھکھ۔ اَتہِ چھِ مےٚ باسان۔ ووتُس فِلحال، بہٕ کیٛاہ کَرٕ؟ گٔیے جڑی بوٗٹی اَننہِ۔ سُہ آسہِ آرامٕچ زندگی بساوان۔ أسۍ ترٛےٚ ما مَرو؟ مےٚ چھِ تِمَے حالات باسان۔ زانہِ خۄداے ہُمَن دۄن کیٛاہ آسہِ گوٚمُت۔ وَنہ، وۄنۍ گژھِ ہُمَن دۄن آسٕنۍ جڑی بوٗٹی لٔبمٕژ۔ گۄڈٕ کَرَے بہٕ تِمَن فون۔ فونٕے نہٕ۔ مےٚ کَتہِ اوٚن فون؟ بہٕ کیٛاہ کَرٕ وۄنۍ؟ گۄڈٕ کَرے بہٕ یِمَن دۄن فون، یِم چھا ٹھیٖکھٕے؟ پانہٕ وۄنۍ گژھن ٹھیٖک آسٕنۍ۔ أکِس چھُنہٕ فون تہِ گژھان کِہیٖنۍ۔ ہیلو، ہیلو، آ، ژٕ کَتہِ چھُکھ؟ بس ییٚکیٛاہ ییٚتہِ جنٛگلَس منٛز۔ تٔمِس کَرے مےٚ فون، تٔمِس چھُنہٕ فونٕے گژھان۔ تٔمۍ کَریٛاس فون، تٔمِس چھُنہٕ میون فون تہِ گژھٲنی۔ ژٕ مہٕ کھوژ، ژٕ مہٕ ہار ہٮ۪متھ۔ ژٕ کر کٲم، ژٕ وات مےٚ نِش۔ ییٚکیٛاہ، بہٕ تہِ چھُس ژےٚ کُن پکان۔ ژٕ کَتہِ چھُکھ؟ ژےٚ یی یپٲری بیٚیہِ واپس۔ اچھا، ییٚکیٛاہ بہٕ تہِ یِمہٕ اَپٲری۔ آ جناب۔ آ، وَل جلدی، وَل جلدی، وَل جلدی۔ ییٚکیٛاہ آوُس۔ ہُمِس چھُنہٕ فونٕے گژھان یاسرَس۔ ہے، کَتہِ کِہیٖنۍ نَے۔ تٔمِس چھُ سُچ آف یِوان۔ ہے، مگر بہٕ اوسُس زبردست کھوژان۔ مےٚ اوس کُس تام پَتَے۔ ہے یار، کیٛاہ وَنَے بہٕ؟ بہٕ ہا گٔیَس پانہٕ مارٕ۔ اگر ہا ژٕ میون مانَکھ، أسۍ ہا نیرو واپسٕے۔ ہتا کیٛاہ رووُے؟ کیٛازِ؟ ژےٚ چھے پتہ، اَسہِ چھےٚ کٕم تام بلاے پتے۔ ہے، بس یی لوٚگُے ژےٚ وَنُن۔ ہٮ۪متھ ہا چھَنہٕ پَزان ہارٕنۍ کینٛہہ۔ گوٚو أسۍ نیرو، أسۍ ترٛاوو نا ہُہ یاسر یار پانہٕ یِتھَے کٔنۍ۔ ہے نا۔ وۄنۍ چھا پَے سُہ کَتھ جایہِ آسہِ بِچارٕ مُصیٖبتَس لوٚگمُت۔ تٔمِس ہا چھُنہٕ فون تہِ گژھان۔ ژٕ کر تا کٲم، مہ ہار ہٮ۪متھ۔ ژٕ روز مےٚ پتہٕ پتہٕ۔ پَکھ سا، أسۍ ہا وٕچھو سُہ بوے تہِ کَتھ جایہِ چھُ پھسیومُت۔ ہے، پَکہٕ تیٚلہِ نیرو۔ پَکھ وَلہ، تٔمِس ہا چھُنہٕ بِچارَس فونٕے گژھان۔ پَکہٕ۔ وَن سا۔ خوٗن، خوٗن، خوٗن۔ مےٚ چھُ باسان یاسر چھُکھ مورمُت۔ دوٚپمَے وسیٖم صٲبا، مےٚ چھُ باسان یاسر چھُکھ مورمُت، یہِ چھُ خوٗن۔ یہِ چھُ اِنسان سُنٛدُے خوٗن زَن۔ ہے، مےٚ چھُ باسان اَسہِ چھُ پومُت سُہ۔ ژٕ کر کٲم۔ اچھا۔ أسۍ دِمو نظر گۄڈٕ یہِ کَپٲرۍ چھُکھ نیوٗمُت۔ پَکھ أسۍ اَتھ ژھانٛڈو یہِ دٔچھِنۍ کھووٕرۍ۔ پَکھ۔ او یاسر! نیر، نیر ژَپٲرۍ، بہٕ نیرٕ یَپٲرۍ۔ ہے، بہٕ ہسا کھۄژان۔ ہے، بہٕ نا پانہٕ ہے، ژٕ ما ہے، تیٚلہِ چھےٚ ژٕ بچاونہٕ دوس، ژٕ دِ نظر گۄڈٕ، ژٕ ما چھُکھ کُنہِ جایہِ پومُت؟ بہٕ چھُس کھۄژان کُنسٕے زٔنِس یَپٲرۍ نیران۔ پَکہٕ۔ ہے، نظر ہا تھٲوزِ مےٚ تہِ۔ ژٕ گژھ۔ ہے، سانہِ یاسرا۔ ہے، کَتہِ حظ چھُکھ یاسرا؟ ہے، کَتہِ حظ چھُکھ یاسرا؟ او یاسرا! آ خۄدایو، ہے ییٚمِس کیٛاہ گوٚو؟ ہے ییٚمِس کیٛاہ گوٚو؟ ہے میٛانہِ یارا، ہے یہِ کٔمۍ کوٚرُے میٛانہِ یارا؟ ہے یہِ کیٛاہ گوٚو یار؟ خۄدایو، ہے یہِ کیٛاہ بَلاے گوٚمُت ہے میٛانہِ خۄدایو؟ ہے ییٚمِس کیٛاہ گوٚو؟ ہے ییٚمِس کیٛاہ گوٚو؟ اے جڑی بوٗٹی، چون کوتاہ اوس اَسہِ تلاش۔ دۄن دوستن ہُنٛد جان تہِ گوٚو ژےٚ ژھٲنٛڈۍ ژھٲنٛڈۍ، مگر وۄنۍ لٔجِکھ مےٚ ژٕ اَتھِ، مگر ہے زٕ دوست، تِہُنٛد جان دِتھ۔ میانیو یارو۔ ہے، یہِ حظ گوٚو۔